اگر تُہۍ تہِ چھِو بٲڈٕس پالٕنۍ پسنٛد کران، تۄہہِ تہِ چھُو گرِ کینٛہہ بٲڈٕس تھٲیمٕتۍ، تیٚلہِ چھُ یہِ ویٖڈیو تۄہہِ خٲطرٕ۔ أزکِس ویٖڈیوس منٛز ہاو بہٕ تۄہہِ اکھ کاہ وُہر بچہٕ اکھ یُس پننہِ پڑایہِ سۭتۍ سۭتۍ یِمن بٲڈسن ہُنٛد تہِ کیر چھِ کران، یِم بٲڈٕس تہِ چھِ پالان۔ اگر بہٕ نارتھ کشمیر کِس بارہمولہ ضلعٕچ کتھ کرٕ، یہِ چھُ مےٚ باسان وُنیُک تانۍ مےٚ ساروٕے کھۄتہٕ بوٚڑ سیٹ اپ وُچھمُت بٲڈسن ہُنٛد۔ ڈیری فارم چھِ یِمن، تُہۍ ہیٚکِو یِمن نِش دۄدٕ خٲطرٕ گاو تہِ نِتھ۔ یِمن کۄکرن یُتھ سیٹ اپ کُنے جایہِ بنٲیِتھ، تِکیازِ دوستو یہِ ہاو بہٕ تۄہہِ فسٹ ٹایم پننِس ویٖڈیوس منٛز۔ مگر دوستو یُس یِمن رچھان چھِ، یُس یتھ سیٹ اپس پٔتۍ کِنۍ چھِ ییٚمہِ یہِ بناونو دوستو، سُہ چھُ لۄکُٹ لڑکہٕ اکھ دوستو، تٔمۍ سُنٛد ناو کیاہ چھُ تہٕ سُہ کتھ کلاس چھُ پران، تٔمِس کِتھ کٔنۍ گوٚو یہِ شوق، سورُے زانو أسۍ یتھ ویٖڈیوس منٛز۔ ییٚمِس چھِ ہر کانٛہہ ویرایٹی حظ، ییٚمِس کوتاہ ٹایم گوٚو سٹارٹ کٔرمٕتۍ تہٕ سورُے وٕچھو۔ ویٖڈیو کٔرزیو سارنٕے سۭتۍ شیر۔ چلو کرو أزیُک ویٖڈیو أسۍ شروٗع۔ رِیان رمیٖز، یَتھ حظ چھُ ناو سیٖلوٗ سوپور۔ کوتاہ ٹایم ووتوٕ تۄہہِ یِم رَچھان حظ؟ ترٛےٚ ؤری حظ۔ ترٛےٚ ؤری؟ مےٚ حظ وٕچھے گۄڈٕ سُریندر سِنٛگھ بایُن وِلاگ۔ اچھا، تَتے پٮ۪ٹھ کَرے مےٚ شوق۔ ماشاء اللہ، یُس یہِ سیٹ اپ چھُ نہ حظ یوٗتاہ بوٚڑ، کۭتیاہ کۄکر چھِ تۄہہِ سٲری اگر أسۍ وٕنکیٚنَس وَنو؟ 50 ایبو۔ اچھا، 50 ایبو آسان۔ ویرایٹی کۭژاہ چھِ؟ لگ بگ حظ 15 ایبو۔ 15-16 ویرایٹی۔ بہٕ حظ پَران کلاس 7th۔ یِمن سۭتۍ کُس ٹایم چھُو تُہۍ دِوان حظ؟ بہٕ حظ صُبحٲے وۄتھان، تراوان یِمن پھل تریش، پَتہٕ چھُس بہٕ گژھان سکوٗل۔ ٹھیٖک۔ پَتہٕ چھِ یِمن دۄہے تراوان گرِکۍ وَرِکۍ پھل وَل تریش ویش۔ ٹھیٖک۔ پَتہٕ چھُس بہٕ شامن یِوان کران ہوم ؤرٕک شوم ؤرٕک، پَتہٕ آسان یِمن سۭتۍ 10-20 مِنٹ تراوان یَلہٕ، بَس۔ اچھا ٹھیٖک، ماشاء اللہ واریاہ زیادٕ اَصٕل۔ تہٕ اَسہِ ہٲیتو اَکہِ اَکہِ، تُہۍ کُس کُس بریٖڈ چھُ؟ امیرِکن سِلکی۔ امیرِکن سِلکی چھِ اَسہِ لۄکُٹ بَچہٕ حظ کرناوان شوق، وٕچھو حظ امیرِکن سِلکی، ماشاء اللہ۔ ٹھوٗل چھِ حظ یِم تراوان؟ اچھا، ایگ لینگ چھِ یِم، ماشاء اللہ۔ وٕچھو حظ یہِ سیٹ اَپ چھِ الگ حظ، گۄڈٕ ہاوو أسۍ تۄہہِ ییٚمے ہی سیٹ اَپ منٛز۔ یہِ کیاہ چھِ وَنان، کیاہ چھِ وَنان اَتھ، اَتھَس کیتھ رٔٹِو اگر ہٲیِو اَتھَس کیتھ آسہِ؟ یہِ حظ گوٚو تامِل ناڈوٗ بٕلَڈ لاین لانٛگ ٹیل پیرٹ بیٖک۔ پیرٹ بیٖک، تامِل ناڈوٗ بٕلَڈ لاین۔ کیاہ ٲسِو تُہۍ وَنان، یِم چھِ کٔشیٖر منٛز؟ یِم حظ چھِ کٔشیٖر منٛز ریر۔ اچھا، وٕنہِ چھِنہٕ زیادٕ یِم کٲنٛسے، ماشاء اللہ واریاہ زیادٕ اَصٕل۔ اچھا، یِم چھِ برٛہما، ماشاء اللہ۔ یہِ چھُ حظ کولَمبِیَن برٛہما تہِ چھِ أمِس نِش ایویلیبٕل، یہِ چھُ لۄکٕٹۍ پوٗتۍ۔ یِم چھِ برٛہما ترٛےٚ ویرایٹی اَسہِ نِش، بَہہ سلمان برٛہما تہٕ بیٚیہِ کولَمبِیَن برٛہما۔ کولَمبِیَن برٛہما۔ دوستو ییٚمِس لٔڑکَس چھِ مطلب نالیج تہِ واریاہ زیادٕ حظ، ترٛےٚ ؤری چھِ أمِس گٔمٕتۍ رَچھان، یہِ چھِ اَسہِ ہاوان حظ اَکھ اَکھ شوق۔ تہٕ تَمہِ مٔزیٖد چھِ یَپٲرۍ گۄڈٕ ہٲیِو تُہۍ ییٚمے مَرِکۍ حظ، تَمہِ پَتہٕ اگر ویٖڈیو تھوڑا بوٚڑ تہِ گژھِ دوستو تُہۍ کٔرۍزیو سارنٕے سۭتۍ شِیر۔ ماشاء اللہ، یہِ کیٛاہ چھِ؟ یِم حظ ٲسۍ، یہِ گوٚو سُلطان۔ سُلطان، اہن حظ آ، ماشاء اللہ۔ یِم ٲسۍ لگ بگ پوٗتۍ 20۔ اچھا کٕنۍ، اچھا یِم کٕنِو تۄہہِ؟ آ، وٕچھ، سُلطان روٗدمُت اکھ سیمی ایڈَلٹ، بیٚیہِ چھِ سِلکی اکھ میل روٗدمُت سیمی ایڈَلٹ۔ سیمی ایڈَلٹ سِلکی میل اکھ، ماشاء اللہ۔ وٕچھو حظ سیل کرنہٕ خٲطرٕ، وٕچھو حظ أسۍ چھِ ویٖڈیو وٕنکیٚنَس تۄہہِ ہاوان دوستو۔ تہٕ کیاہ ووٚنو تۄہہِ ناو پَنُن؟ رِیان رمیٖز۔ رِیان صٲب، تُہۍ ؤنۍ تو مےٚ، اگر کٲنٛسہِ یِم ضوٚرَتھ آسَن نہ حظ، ہیٚنۍ آسَن کٲنٛسہِ، سُہ ہیٚکیٛاہ تۄہہِ سۭتۍ کَنٹیکٹ کٔرِتھ؟ دوستو أسۍ تھاوو یِمن ہُنٛد کَنٹیکٹ نمبر ڈِسکرٛپشنَس منٛز دِتھ۔ ماشاء اللہ، یہِ کیاہ چھُ؟ یہِ حظ گوٚو گَریُک ہیچ، کڑک ناتھ۔ کڑک ناتھ، یہِ چھُو تۄہہِ گَرِ ہیچ؟ ہیچِنٛگ تہِ چھُو حظ گَرے کَران؟ ہیچِنٛگ ویچِنٛگ گَرِ، ماشاء اللہ۔ تُہۍ چھُو حظ اِنکیوٗبیٹر سۭتۍ یِم کۄکرِ وغیرہ چھِ پرٛاے؟ اچھا، اِنکیوٗبیٹر چھُنہٕ کِہیٖنۍ۔ اچھا، فرٛزر، وٕچھو حظ ماشاء اللہ، جاے تہِ چھِ یِمن اَصٕل۔ تہٕ تَمہِ مٔزیٖد ہاو بہٕ تۄہہِ ساروی کھۄتہٕ بوٚڑ سیٹ اپ، وٕچھو حظ ماشاء اللہ، زَبردست خوٗبصوٗرت سیٹ اپ چھِ۔ وٕچھو حظ یَتھ منٛز تہِ چھِ واریاہ زیادٕ بٲڈٕس۔ وٕچھو حظ یہِ کیاہ چھِ، یہِ رِنٛگ لٲگِتھ حظ؟ أسیٖل، یہِ ہیٚکِو نہ حظ یَتھ کیاہ تھٲیِتھ؟ ماشاء اللہ، وٕچھو حظ۔ ساروی کھۄتہٕ فیورِٹ کُس چھُ تۄہہِ پَنٕنہِ ییٖتیاہ تہِ بٲڈسو منٛز، کُس چھُ تۄہہِ ساروی کھۄتہٕ فیورِٹ؟ أسیٖلٕے۔ ییٚمِس کوتاہ ٹایم گوٚو تۄہہِ نِش؟ شےٚ سَتھ رٮ۪تھ۔ وٕچھو حظ ییٚمِس کیاہ چھُ لوگمُت یہِ؟ یِم حظ چھِ پَر کَوَر أمِس لٲگِتھ۔ اچھا، پَر کَوَر، ماشاء اللہ۔ وٕچھو حظ أسیٖل دوستو، ٹاپ کالٹی، ٹاپ کالٹی، تاج نسل، تاج نسل۔ دوستو مےٚ چھِنہٕ ییٖژاہ اِنفارمیشن پَیی حظ ییٖژاہ أمِس بَچَس چھِ پاے، رِیان صٲبَس چھِ پاے۔ وٕچھو حظ ماشاء اللہ، زَبردست خوٗبصوٗرت۔ وٕچھو حظ دوستو، ماشاء اللہ، أسیٖل تہِ ہووُ تۄہہِ بَڑٕ بہتریٖن۔ تہٕ بیٚیہِ ؤنۍ تو مےٚ تُہۍ، یُس یہِ صفٲیی چھِنہٕ حظ، یہِ کر کر چھُو تُہۍ کران یَتھ صفٲیی؟ اچھا، 4 بجے پَتھ۔ ڈیلی چھُو حظ کران کِنہٕ منٛزٕ منٛز چھِ کران؟ ڈیلی چھُوا کران کِنہٕ منٛزٕ منٛز؟ ڈیلی، ماشاء اللہ۔ وٕچھو حظ یہِ کیاہ چھِ؟ بٕلیک پالِش۔ بٕلیک پالِش کیپ ہا؟ وٕچھو حظ خوٗبصوٗرت، بَڑٕ خوٗبصوٗرت کۄکُر، ماشاء اللہ، یہِ چھِ ییٚمۍ سٕنٛدۍ اَتھَن منٛز حظ سَجان، وٕچھو حظ زَبردست۔ ییٚمہِ علاوٕ چھِ اَتھ گَرِکٮ۪ن کٲنٛسہِ شوق یِمَن سۭتۍ؟ دادَس۔ اچھا، دادَس، ماشاء اللہ۔ وٕچھو حظ ییٚمۍ سُنٛد بٕڈِبَب چھِ شوق حظ کَران، تٔمِس چھِ یِمَن سۭتۍ سَکھ شوق۔ تہٕ یِہوٚے تۄہہِ اَسہِ یَپٲرۍ گۄڈٕے تۄہہِ اَسہِ ہیٚرِکٮ۪ن، یہِ کیٛاہ چھِ حظ؟ تیٖتَر۔ اچھا، تیٖتَر، وٕچھو حظ تیٖتَر کوتاہ بوٚڑ چھُ أمِس، وٕچھِو کَلَر کیٛاہ چھِ أمِس، ماشاء اللہ۔ ییٚمہِ کَلرُک تیٖتَر وٕچھ مےٚ گۄڈنِکۍ پھِرِ فٔسٹ ٹایم، وٕچھو حظ یہِ کوتاہ خوٗبصوٗرت۔ پٔتمہِ پھِرِ ہایو مےٚ تۄہہِ ویٖڈیو اَکھ، تِژھ پھِرِ تہِ ژوٚل مےٚ سُہ تیٖتَر اَکھ، تَمہِ پھِرنایَس بہٕ سٲرسٕے محلَس حظ۔ تہٕ تَمہِ موٗجوٗب ہاوو أسۍ تۄہہِ یِتھَے کٔنۍ دوٗرے، وٕچھو حظ بہٕ کَرٕ تھوڑا پَتہٕ کٕلوز تہِ شوق، تَمہِ برونٛہہ کُن ہٲیِو أسۍ تۄہہِ رِیان صٲب۔
تِمن گٔے کُکو پالِش کُکو پالِش ہاں وٕچھو حظ کُکو پالِش ماشاء اللہ اچھا یِمن ہٕنٛدۍ چِکٕس تہِ ایویلیبٕل یِمن ہٕنٛدۍ ایگٕس تہِ ایویلیبٕل اگر کٲنٛسہِ بٲیِس آسن ضوٚرتھ نِنۍ آسن رِیان صٲبس سۭتۍ کر کَنٹیکٹ کَنٹیکٹ نمبر تہِ آسہِ ڈِسکرٛپشنس منٛز اِنشاء اللہ دِتھ تہٕ یہِ چھِ میل تہِ یہِ چھِ فِمیل ہاں وٕچھو حظ میل فِمیل دۄنوے ہٲے أمۍ اَسہِ ماشاء یہِ وٕچھو حظ یہِ کیاہ چھِ باسان دوستو وٕچھو حظ زبردست ماشاء اللہ مطلب ہر اکھ ویرایٹی ہر اکھ کالٹی بیٚیہِ زبردست خوٗبصوٗرت پٲٹھۍ سیٹ اپ وٕچھو تُہۍ دوستو بہٕ ما وَنہٕ تۄہہِ اَفضُل مٔرۍ چھِ صاف تُہۍ وٕچھو مٔرۍ کۭتیاہ صاف چھِ یِمو تھٲومٕتۍ حظ واریاہ زیادٕ کرسٹل حظ یِم کیاہ چھِ اچھا فرٛیٖزر یِمن کیازِ چھِ پَکھ درٛامژٕ حظ اچھا کُریز کران ماشاء اللہ وٕچھو حظ ترٲیِن ترٲیِن یَلے ترٲیِن تھٲیِن اَتہِ ماشاء اللہ وٕچھو حظ تَمہِ مٔزیٖد چھِ یَپٲرۍ یِم لۄکٕٹۍ بَچہِ زٕ أسیٖل بَچہِ ہاچھا یِم چھِ بَڑٮ۪ن پوٗتٮ۪ن کھٮ۪وان یوٗتاہ چھِ حظ یہِ تیز آسان ماشاء اللہ دوستو وٕچھو حظ اِنفارمیشَن کۭژاہ چھِ رِیان صٲبَس پَتہ اچھا یِم گٔے وٕچھو حظ یِم چھِنہٕ حظ بَچہِ یِم چھِ یِمن ہٕنٛدۍ حظ یِمس یٔمِس چھِ بہٕ ہَمو تۄہہِ ہَپٲرۍ تھوڑا مٔژرٲنی رِیان صٲب یہِ چھِ یِمن بَچن دۄن حظ یِم گٔے یِمن مَدر تہٕ فادر وٕچھو حظ بوٚڑ کوٗتاہ چھُ وٕچھو حظ یہِ چھُ مطلب اَصٕل دوستو اَگر بہٕ تۄہہِ وَنہٕ حظ أسیٖل کِس بارَس منٛز أسیٖل چھِ لَڑاکوٗ حظ یہِ چھِ لَڑایہِ خٲطرٕ یِوان ماننہٕ حظ وٕچھو حظ بہٕ کیاہ چھُ کران بیاکھ خبر ماشاء اللہ وٕچھو حظ تھوڑا نِمہٕ بہٕ بیٚیہِ کُلوز وٕچھو زَبردست کُس ہیوٗ اچھا أسیٖل یہِ چھِ أمۍ سٕنٛزٕے فیٖمیل ہاں رام پوٗری وٕچھو حظ ماشاء اللہ وایِٹ نوک وایِٹ نلی وایِٹ نلی وٕچھو حظ دوستو کیاہ کیاہ اِنفارمیشن تۄہہِ ما آسہِ لۄکُٹ بَچہِ باسان مگر ماشاء اللہ وٕچھو حظ یہِ چھُ اَنان یہِ چھِ حظ یہِ کیاہ چھُ نَنٛگ کَٹ کیاہ چھِ وَنان أمِس نیکٕڈ نیک فرٛیٖزل دوستو کٲشِر پٲٹھۍ نَنٛگ فرٛیٖزل نَنٛگ کۄکُر چھُنہٕ حظ آسان کَلہٕ کٲنٛسہِ کۄکُر مگر یہِ چھِ فرٛیٖزل حظ یہِ چھُنہٕ اچھا یِم تہِ آ یِم تہِ چھِ مےٚ وٕچھمٕتۍ حظ زیادٕ کِہیٖنۍ مطلب مےٚ وٕچھ فٔسٹ ٹایم تۄہہِ نِش ایویلیبٕل رِیان صٲب یُس تہِ تُہۍ چھُو نہ حظ بریٖڈ ہاوان ہر أکۍ سٕنٛدۍ بَنن ایگٕس تہِ تہٕ چِکٕس تہِ ماشاء اللہ دوستو واریاہ زیادٕ اَصٕل تہٕ فِلحال چھِ أسۍ تۄہہِ شوق حظ کَرناوان کٲشِر تہِ چھُو حظ تھاوان اچھا کٲشِر تہِ چھُ وٕچھو حظ اچھا کشمیٖری گلوا وٕچھو حظ کشمیٖری گلوا وٕچھو حظ تَتھ کیاہ وٮ۪کسٕز چھِ بیٚیہِ چھِ أمِس پنٛج آ بِلکُل کشمیٖری گلوا بوٗٹِڈ ماشاء اللہ دوستو اِنفارمیشن وٕچھو حظ یہِ گوٚو کٲشُر کۄکُر گلوا یہِ تہِ ہاں یہِ تہِ چھِ بوٗٹِڈ ہاں ماشاء اللہ وٕچھو حظ دوستو یِم چھِ أمِس حظ ڈکٕس مسکوبِن ڈکٕس ماشاء اللہ یِم تہِ چھِ أمِس رِیان صٲبٕنۍ حظ وٕچھو حظ بَڑٕ خوٗبصوٗرت مسکوبِن ڈک ہاں ماشاء اللہ وٕچھو حظ یہِ چھِ حظ میل کِنہٕ فِمیل میل ہاں وٕچھو حظ اَصٕل پٲٹھۍ ہاو بہٕ تۄہہِ یہِ بَڑٕ خوٗبصوٗرت ییٚمِس کوٗتاہ ٹایم ووت تۄہہِ نِش دَہ رٮ۪تھ گوٚو ؤری نزدیٖک آو ہاں ماشاء اللہ وٕچھو حظ دوستو شوقیٖن چھِ یہِ بَڑٕ شوقیٖن چھِ یِہوٚے اَکھ یوتاہ سٮ۪ٹ اَپ چھُنہٕ دوستو یِمَن چھِ بیٚیہِ تہِ حظ سٮ۪ٹ اَپ وٕچھو حظ یِم چھِ یِمَن یَلہٕ آسان ڈکٕس ماشاء اللہ مسکوبِن ڈکٕس دوستو وٕچھو حظ ییٚمہِ وَرٲے چھِ مطلب یہِ سٮ۪ٹ اَپ ہوو مےٚ تۄہہِ بَڑٕ خوٗبصوٗرت سٮ۪ٹ اَپ ماشاء اللہ تہٕ بیٚیہِ چھِ رِیان صٲبَن یہِ سٮ۪ٹ اَپ بَنومُت رِیان صٲب یَتھ منٛز چھُنہ کِہیٖنۍ تھوٚمُت ٹھیٖک وَندَس چھِ آسان بٔڑۍ اچھا یہِ چھِ وِنٹَر سٮ۪ٹ اَپ ہاں آز گٔے پوٗتۍ وغیرہ اچھا لۄکٕٹۍ آسان أتھۍ منٛز تھوڑا ہٲیِو اَسہِ تۄہہِ کیُتھ چھُو تۄہہِ یہِ بَنومُت وٕچھو حظ یِمو چھُ لیوٗکھمُت یَتھ أسیٖل وغیرہ سورُے وٕچھو حظ یَتھ منٛز چھُ یہِ کِسُر ترٛوومُت یہِ اوس برونٛہہ آسان یہِ کِسُر ہاں کیاہ چھُو تُہۍ وَنان اَتھ توٗڑی ہاں أسۍ ٲسۍ دوستو اَتھ کِسُر حظ وَنان تہٕ یِم چھِ وَنان یورٕ توٗڑی حظ مطلب یِمو چھُ اَصٕل پٲٹھۍ یَتھ تہِ صاف تھوٚمُت تِم ڈَکٕس وغیرہ تہِ لیکھِتھ پالِش کیپ وٕچھو حظ کیل چھِ کَڑک ناتھ بَٹیر ٲسِو حظ بَٹیر چھُو حظ بَٹیر تہِ ہٲیِو اَسہِ وٕچھو حظ دوستو یہِ چھُ بَٹیر کیاہ چھِ ٹیم بَٹیر ہاں ژَلان نہٕ کِہیٖنۍ اچھا سُہ چھُ وٕڑان یِم نہٕ کِہیٖنۍ یِم چھِ ییٚتی یِم چھِ ژےٚ گَرِکۍ کٔرمٕتۍ ٹیم ماشاء اللہ یِمَن ہٕنٛدۍ بَچہِ وغیرہ ٹھوٗل وغیرہ ایویلیبٕل ہر کٲنٛسہِ ہِنٛدۍ ہاں
اچھا ٹھوٗل ایویلیبٕل اچھا تُہۍ چھِو سُہ کٲم تہِ کران وٕچھو حظ دوستو مطلب یہِ چھِ ملٹی ٹیلنٹِڈ لٔڑکہٕ حظ اگر قۄربان خٲطرٕ وٕچھ حظ قۄربان چھِ مطلب بٔڑ عیٖد چھِ اِنواجِن ماشاء اللہ اگر قۄربان خٲطرٕ کٲنٛسہِ جانور وغیرہ آسان ضوٚرَتھ تہٕ یِمن چھِ ایویلیبٕل حظ آسان تھوڑا ہاو بہٕ تَمیُک شاٹ تہِ تہٕ گاو چھِ ژَتجی اچھا سُلیندر سِنگس کٕنِتھ ژےٚ ماشاء اللہ وٕچھو حظ یہِ چھِ یِمن ڈیری فارم حظ اگر کٲنٛسہِ گاو آسہِ ضوٚرتھ دۄد یہِ چھِ حظ دۄد مطلب یہِ چھِ حظ دۄد دِوان اچھا دۄد گاو دوستو یپٲری درٛایہِ تۄہہِ بیاکھ کٲم تہِ اگر تۄہہِ گاو آسن ضوٚرتھ مِلِک پٔرپز خٲطرٕ وٕچھو حظ یِمن چھِ ییٚتہِ گاو حظ ایویلیبٕل تہٕ تُہۍ ہیٚکِو گاو تہِ نِتھ حظ یِمن نِش رِیان صٲبس نِش تہٕ کٲنٛسہِ خانٛدرس خٲطرٕ تہِ ماز بَچہِ ہِنٛز خٲطرٕ آسہِ کٲنٛسہِ ضوٚرتھ قۄربان خٲطرٕ تَتھ خٲطرٕ تہِ مِلِک پٔرپز خٲطرٕ آسہِ گاو ضوٚرتھ تَتھ خٲطرٕ تہِ ماشاء اللہ دوستو رِیان صٲب چھِ واریاہ زیادٕ اَصٕل کٲم حظ کران تہٕ یَتھ منٛز چھِ یہِ چھِ مطلب گَرِکۍ حظ یِمن کران پانہٕ تہِ چھِ یِم ییٚتھۍ سۭتۍ کران بیٚیہِ چھِ یِم پَران وغیرہ تہِ تہٕ واریاہ زیادٕ اَصٕل دوستو ماشاء اللہ دوستو مےٚ چھِ وُمید تۄہہِ آسہِ ویٖڈیو آمُت پَسنٛد تہٕ اَسہِ کَرنو رِیان صٲبن پنٛنہِ سیٚٹ اَپُک شوق مےٚ وٕچھ فٔسٹ ٹایم کٔشیٖرِ منٛز یوٗتاہ لۄکُٹ لٔڑکہٕ مطلب یوٗتاہ بوٚڑ شوق تھاوان تُہۍ وٕچھِو سیٚٹ اَپ کوتاہ خوٗبصوٗرت چھُ أمِس بیٚیہِ ییٚتی گَرِ حظ یہِ چھِ تِمَن خٲطرٕ تہِ دوستو یِم وَنان چھِ کہِ اَسہِ نہ حظ چھِنہٕ جاے گَرِ کِہیٖنۍ ییٚمہِ سیٚٹ اَپ سۭتۍ یی تۄہہِ اَنداز کہِ تُہۍ ہیٚکِو گَرِ آرام سان حظ یِم پٲلِتھ یِم بٲڈٕس وغیرہ یِمَن سۭتۍ چھِ مَزٕ یِوان تہٕ باقٕے مےٚ چھِ وُمید کہِ چٲنۍ پَڑٲے آسہِ نہٕ اِفیٚکٹ گژھان کِہیٖنۍ حظ یِمَن ہٕنٛدٮ۪ن گَرِکٮ۪ن سۭتۍ تہِ کٔر مےٚ کَتھ ماشاء اللہ دوٚپُکھ کہِ نہ یہِ شوق چھُ الگ تہٕ پَرُن چھُ الگ بِلکُل تہٕ باقٕے ویٖڈیو کٔرۍزیو سارنٕے سۭتۍ شِیر اگر تۄہہِ کانٛہہ تہِ بٲڈٕس آسہِ ضوٚرَتھ یِمَن سۭتۍ کٔرۍزیو کَنٹیکٹ پَتہٕ کیٛاہ آسہِ ریٹ وغیرہ سُہ کَرِ اَصٕل اِنشاء اللہ سَبسکرٛایبَرَن تہٕ ویٖڈیو کٔرۍزیو سارنٕے سۭتۍ شِیر ہاں جینوَن ریٹ آسہِ اِنشاء اللہ ویٖڈیو کٔرۍزیو سارنٕے سۭتۍ شِیر سَمکھو أکِس نٔیِس ویٖڈیوَس منٛز توٚتام اَسلامُ علیکُم